Assalamu alaikum. Az banao is wanganan his ta alan his yakin. Yes, then why do you meet the Mazedar chigasan? Why me a chizi toy banaye vi yakin? The be as your bakin city share karan. Pek you karo ashuru. Sani alat the wangan chit ayar. Gwenatishime. Alle thamsas zilit, imchimez lakchi lakchi alanimse, bechimi wangan, achime del tomatulit, toda lotus sodomot, bechimi at suarium card kermit. The bechimims chelit the timid side askun, the wanka carawis, wanka carawisiman alan, buddy buddy card, it can. Which is Zadini carocnicam, buddy buddy athawok, the wine tallow isim tailasman. یہِ چھُس بہٕ رِفاین تیٖل ییٚتٮ۪ن استعمال کَران تُہۍ ہیٚکِو پھل تیٖل تہِ استعمال کٔرِتھ اَمہِ پَتہٕ ترٛٲو مےٚ یہِ گَنٛڈٕ اَکھ یَتھ مِکسی جارَس منٛز بیٚیہِ ترٛٲے مےٚ کینٛہہ یِم رۄہنہٕ پھٔلۍ تہِ تہٕ اَتھ بَناوو أسۍ مِکسَر گرٛاینٛڈرَس منٛز پیسٹ وٕچھ حظ پیسٹ وۄنۍ چھُ تیار أسۍ تھاوو یہِ سایڈَس کُن یَپٲرۍ تَجہِ اَسہِ یِم اَلہٕ تہٕ أتھۍ تِلَس منٛز ترٛاوو أسۍ وۄنۍ وانٛگَن تہِ تہٕ یِم تہِ تَلہوکھ أسۍ یِم کَرہوکھ أسۍ تھوڑا سا لایٹ برٛاوُن تہٕ وانٛگَن تہٕ اَلہٕ چھِ سانہِ تٔلِتھ تیار اَمہِ پَتہٕ اوٚن مےٚ یہِ زام دۄد نی مےٚ یہِ 1.5 لیٖٹَر تہٕ بیٚیہِ ترٛاو بہٕ اَتھ یہِ ٹھوٗل اَکھ تہٕ بیٚیہِ ترٛاوہوس یہِ نُنہٕ چَمچہِ 1.5 اوٗرۍ ٹھوٗلہٕ سۭتۍ چھُنہٕ یہِ دۄد پَتہٕ پھٹان کینٛہہ تہٕ یَتھ دِمو أسۍ چھونٛپ تہٕ چھونٛپ دِمو أسۍ اَتھ اَصٕل پٲٹھۍ وٕچھ حظ تہٕ چھونٛپ دِتھ کیٛاہ کَرٕ بہٕ بہٕ زالہٕ گیس گیسَس پٮ۪ٹھ تھاو بہٕ تہٕ بہٕ روزٕ اَتھ یہِ کھَلَن دِوان یُتھ کال اَتھ گرٛٮ۪کھ یی گرٛٮ۪کھ آیہِ دۄدَس یہِ پھوٚٹ تہِ نہٕ کِہیٖنۍ تو اَمہِ پَتہٕ کیٛاہ کَرو أسۍ اَمہِ پَتہٕ ترٛاوو أسۍ یِم اَلہٕ اَتھ اوٗرۍ یِم اَسہِ تَجے اَلہٕ ترٛٲوِتھ رَلاوہوکھ أسۍ یَتھ دۄدَس سۭتۍ یِم دۄد تہِ چھُ موٚٹ موٚٹٕے وٕچھ حظ ماشاء اللہ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ اَمہِ پَتہٕ ییٚتھۍ تایہِ منٛز تھاوو أسۍ تِلَس اَکھ چَمچہٕ بَس تہٕ اَتھ منٛز ترٛاوو أسۍ یہِ گَنٛڈٕ تہٕ رۄہنہٕ پیسٹ یُس أسۍ تیار تھَیو کٔرِتھ تہٕ یہِ کَرو أسۍ ہلکہٕ فرٛاے ہلکہٕ فرٛاے گٔژھِتھ ترٛاو بہٕ اَتھ رۄنٛگہٕ پھٔلِس زٕ بیٚیہِ ترٛاوَس یِم دالچیٖن پیٖنٛتۍ زٕ بیٚیہِ ترٛاوَس یِم کینٛہہ سبٕز ٲلہٕ 5-6 بیٚیہِ ترٛاوَس یِم مَرژٕ پھٔلۍ 2-3 تہٕ یہِ کَرو أسۍ أتھۍ سۭتی لایٹ فرٛاے اَمہِ پَتہٕ ترٛاو بہٕ یَتھ یہِ شونٛٹھ پاوڈَر اَکھ چَمچہٕ یہِ بٲدیان پاوڈَر اَکھ چَمچہٕ بیٚیہِ ترٛاو بہٕ یہِ بٕڈٕ ٲل 2 ترٛایہِ مےٚ یَتھ یِم تہٕ یہِ سورُے مَصالہٕ تیار کٔرِتھ ترٛاو بہٕ ییٚتہِ یَکھنہِ سۭتۍ ییٚتہِ دۄدَس سۭتۍ وٕچھ حظ تہٕ تھوڑا ترٛاوَس آبہٕ قطرٕ یُس اَتھ منٛز تایہِ منٛز یہِ لٲرِتھ اوس تہٕ دِمو أسۍ یَتھ وۄنۍ کھَلَن تہٕ کھَلَن دِتھ ترٛاو بہٕ یَتھ تھوڑا سا وۄنۍ یہِ ہوٚکھ یہِ پُدنہٕ پاوڈَر زیادٕ چھُنہٕ ترٛاوُن کینٛہہ تہٕ اَمہِ پَتہٕ ترٛاو بہٕ ییٚتھۍ تایہِ منٛز یَتھ آبہٕ 1 لیٖٹَر آب ترٛٲوِتھ رَلاوو أسۍ یہِ اَصٕل پٲٹھۍ تہٕ أسۍ تھاوو اَتھ پٮ۪ٹھٕ ڈَکھنہٕ کَرہون أسۍ یہِ تیار یُتھ کال یِم اَلہٕ تھوڑا 70% سٮ۪نَن تہٕ اَلہٕ سیٚنِتھ کیٛاہ کَرٕ بہٕ وۄنۍ یَتھ ترٛاو بہٕ وۄنۍ یِم وانٛگَن اوٗرۍ وانٛگَن ترٛاوُن حظ گۄڈنٮ۪تھٕے کینٛہہ تِکیٛازِ وانٛگنَن چھِ گژھان پَتہٕ زیادٕ برٛس اسی لیے ترٛاووکھ أسۍ وانٛگَن ییٚلہِ اَلہٕ 70% تیار گژھن اَمہِ پَتہٕ ترٛاوو أسۍ یہِ ہوٚکھ یہِ کھوٗپرٕ پاوڈَر یَتھ 2-3 چَمچہٕ اوٗرۍ اَمہِ سۭتۍ چھِ اَتھ واریاہ ٹیسٹ یِوان بیٚیہِ ترٛاوہَس یِم کھوٗپرٕ پیٖس تہِ اوٗرۍ بیٚیہِ ترٛاوہَس یِم کاجوٗ تہٕ بادام یِم چھِ مےٚ چھٔلِتھ تھٲیمٕتۍ یِم ترٛاوو أسۍ 1.5 فُٹ کٔرِتھ اوٗرۍ بیٚیہِ ترٛاوہوس یہِ نُنہٕ چَمچہٕ اوٚڑ بیٚیہِ أڑہَن ٲس اَسہِ ترٛٲمژٕے تہٕ اوٚڑ چَمچہٕ ترٛوو اَسہِ بیٚیہِ تہٕ رَلاوو أسۍ یہِ سورُے یہِ ڈرٛاے فرٛوٗٹ ییٚتہِ یَکھنہِ سۭتۍ وٕچھ حظ تَلہٕ تھوٚو مےٚ وۄنۍ گیس لوٚت تہٕ پٮ۪ٹھٕ تھاوو أسۍ وۄنۍ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ لٔتِس پٮ۪ٹھٕے تیار تہٕ کینٛہہ ٹایم گٔژھِتھ چھِ سٲنۍ یَکھٕنۍ تیار وٕچھ حظ رَس تہِ چھُ مۄٹیومُت تہٕ سانہِ اَلہٕ تہٕ وانٛگَن یِم تہِ چھِ سیٚنیمٕتۍ تہٕ وۄمید چھِ زِ تُہۍ بَنٲیِو یہِ اَلہٕ تہٕ وانٛگَن یَکھٕنۍ گَرِ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھا نَیَن ریسِپی یَن سۭتۍ تیُتھ کال تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ